نیوز 18 جموں کشمیر، لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظور۔ ترالس منٛز گٔیہِ پٔتمٮ۪ن 9 دۄہن منٛز ژور ہاپت اٹیک، یتھ منٛز ژور نفر زخمی گٔے۔ اگر کتھ کرو، پٔتمیو کینٛژو رٮ۪تو پٮ۪ٹھ چھِ یِم حٲدثات واریاہ زیادٕ بڑان، ہاپتن ہٕنٛز، یِم حملہ وار انسانن پٮ۪ٹھ چھِ گژھان، یِم چھِ زیادٕ تیز گژھان۔ تہٕ سۭتۍ سۭتۍ اگر أسۍ کتھ کرو، محکمہٕ وایلڈ لایف تہِ چھُ کوٗشش کران یِمن رٹنٕچ، تہٕ مگر قوبوٗ چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ اسہِ سۭتۍ چھِ سٹیزن کونسلٕکۍ چیئرمین فاروق احمد ترالی صٲب موٗجوٗد، یِمن سۭتۍ کرو کتھ، یِم ونن اتھ متعلق۔ فاروق صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس پروگرامس منٛز۔ تُہۍ ؤنۍتو مےٚ، یُس یہِ ہاپت اٹیک بڑان چھُ دۄہ کھۄتہٕ دۄہ، اتھ متعلق ؤنۍتو۔ سون سب ڈسٹرکٹ ترال، یُس زن 100 گامس پٮ۪ٹھ مشتمل چھُ، یتھ ہردٕ کٮ۪ن دۄہن منٛز چھُ پرٛٮ۪تھ ؤری یا یتھ ژوٗنٛٹھۍ سیزنس منٛز جنگلو پٮ۪ٹھ یِم ہاپت یِوان ؤسِتھ، کیازِ یتھ چھُ اَسہِ ژۄپٲرۍ جنگلو سۭتۍ ؤلِتھ یہِ سون علاقے ترال۔ تہٕ تمہِ پتہٕ چھِ یِم ہاپت، یِم زن عموٗماً کھہن منٛز، باغن منٛز چھِ کٲم کرن وٲلۍ آسان، زن و مرد، یِمن پٮ۪ٹھ چھِ یِم حملہٕ آور سپدان۔ تہٕ یتھ منٛز اسہِ یتھ رٮ۪تس منٛز، ستمبر کِس رٮ۪تس منٛز، تقریباً اکھ درجن یِم زن زن و مرد چھِ، یِمن ہاپتن ہٕنٛدِس حملس منٛز شدید طور زخمی گٔے۔ وایلڈ لایف ڈپارٹمنٹ، یُس زن اتھ مین وایلڈ کنفلکٹس منٛز زبردست کٲم چھُ کران، تِمو تہِ کٔر کوٗشش کہِ أسۍ رٹہوکھ یِم ہاپت تہٕ واپس کرہوکھ جنگلس منٛز، مگر تِہنٛز یِم کوٗششہٕ تہِ آیہِ نہٕ، باور گٔے نہٕ یِم ثٲبت کینٛہہ۔ سٲنۍ گُزٲرِش چھِ وایلڈ لایف ڈپارٹمنٹس تہٕ بیٚیہِ یۄس زن سٲنۍ سب ڈسٹرکٹ ایڈمنسٹریشن تہٕ ڈسٹرکٹ ایڈمنسٹریشن چھِ، کہِ سٹیزن کونسل چھُ یہِ گُزٲرِش کران، یِم زن اربابِ اقتدارس منٛز وٕنکٮ۪ن سٲنۍ آفیسران چھِ، یِمن سۭتۍ گُزٲرِش یِوان کرنہٕ کہِ یِم ہاپت گٔژھۍ کُنہِ طریٖقہٕ رٹنہٕ تہٕ تمہِ پتہٕ گٔژھۍ واپس جنگلن منٛز یِنۍ ترٛاونہٕ۔ دوٚیِم کتھ چھِ یہِ کہِ یِم تہِ زن اتھ منٛز مجروح سپدے، زخمی سپدے زن و مرد، تِم چھِ عموٗماً آسان دۄہ مٔزوٗرۍ پٮ۪ٹھ کٲم کرن وٲلۍ، کیازِ یا چھِ یِم باغس منٛز حملہٕ کران، نتہٕ چھِ کھہس منٛز حملہٕ کران۔ یِمن چھنہٕ سۄ مالی حالت تہٕ معاشی حالت آسان کینٛہہ، کیازِ یِمن چھِ سرجری تہِ پٮ۪وان واریاہن کرٕنۍ، یِمن زخمن ہٕنٛدِ علاج معالجہٕ خٲطرٕ تہِ چھُ پونٛسہٕ پٮ۪وان یِمن خرٕچ کرُن، تہٕ یِم خطِ افلاس چھِ سطح بۄن کٲم کرن وٲلۍ، یِم اتھ منٛز زخمی چھِ گژھان۔ سٹیزن کونسل ترال چھُ ڈسٹرکٹ ایڈمنسٹریشن گُزٲرِش کران کہِ تِم کرن یِم زن اتھ زخمن ہٕنٛدِ علاج معالجہٕ خٲطرٕ یا سرجری خٲطرٕ کانٛہہ پونٛسہٕ یِمن خرٕچ چھُ گژھان، گورنمنٹ گوٚژھ یِمن مالی امداد تھاوُن دَرِ دَس، تاکہِ یِمن بِچارن واتہِ ہا اکھ سہوٗلیت۔ یِم صوٗرت چھِ اتھ، ییٚلہِ اَسہِ وایلڈ لایف ڈپارٹمنٹ کٮ۪ن افسرن سۭتۍ تہٕ بیٚیہِ اَمہِ کٮ۪ن اہلکارن سۭتۍ کتھ چھِ کران کہِ تِمن نِش چھُ یۄس زن سٹاف گوٚژھ آسُن، سُہ چھُ میکسِمم یِم زن ڈیلی ویجر بیسس پٮ۪ٹھ چھِ کٲم کران۔ ڈیلی ویجر بیسس پٮ۪ٹھ کٲم کرنہٕ باوجوٗد تہِ چھِ یِم انڈر سٹاف۔ یہِ چھُ یِہنٛدٮ۪ن افسرن ہُنٛد تہِ ونُن کہِ اَسہِ نِش ہسا چھُ تیوٗت سٹاف یُتھ زن أسۍ پرٛٮ۪تھ جایہِ ہٮ۪کہو وٲتِتھ تہٕ تمہِ پتہٕ یِم ہاپت یا دوٚیِم جنگلی جانور یِم انسان سٕنٛدِ خٲطرٕ خطرٕ چھِ، تِم قابوٗ کرنہٕ خٲطرٕ۔ تہٕ نہ چھِ یِمن تِم اِکوِپمنٹس یُس زن امہِ خٲطرٕ سازٕ سامان ضروٗرت چھُ، تہٕ سُہ تہِ چھُنہٕ دَرِ دَس یِمن محکم کٮ۪ن اہلکارن، ییٚمہِ سۭتۍ زن یِم پوٗرٕ پٲٹھۍ یِم ہاپت کنٹرول کرِہن، یِمن رٹہِ ہن تہٕ تمہِ پتہٕ واپس جنگلس منٛز ترٛایہِ ہن۔ سٲنۍ چھِ گورنمنٹس بیٚیہِ تہِ یِہے اکھ گُزٲرِش کہِ یِم ہاپت رٹنہٕ خٲطرٕ یُس زن موجوٗدٕ دورس منٛز ساینٹِفِکلی اِکوِپمنٹس تہٕ باقٕے چیٖز امہِ خٲطرٕ درکار چھِ، تِم گٔژھۍ یتھ وایلڈ لایف محکمس، یہِ حظ یہِ دِنہٕ، تہٕ تاکہِ یہِ یُس زن یہِ ہسا یہِ مین وایلڈ کنفلکٹ چھُ، اتھ گژھِ ہا واریاہ حدس تام کنٹرول، تہٕ لُکن تہِ روزِ ہا نہٕ یہِ پریشٲنی کینٛہہ کہِ بہٕ گژھٕ باغس منٛز یا کھہس منٛز کٲم کرنہٕ خٲطرٕ تہٕ مےٚ چھُ تتٮ۪ن خطرٕ، ہاپت ما کرِ حملہٕ یا بیٚیہِ کانٛہہ جنگلی دٔرِندٕ ما کرِ حملہٕ۔ اس لیے گورنمنٹس پزِ یہِ اتھ متعلق سنجیدٕ نوٹس نِنۍ تہٕ یِم چیٖز اتھ محکمس مہیا کرٕنۍ۔ یِم ٲسۍ اَسہِ سۭتۍ سِٹیزن کونسلٕکۍ چیئرمین فاروق احمد ترالی صٲب۔ یِمو کٔر سرکارس گُزٲرِش کہِ یُس یہِ محکمہٕ چھُ، اکھ گوٚژھ اتھ سٹاف یُن بڑاونہٕ، تہٕ بیٚیہِ یِم ڈیلی ویجر چھِ، خاص کر تِمن تہِ گژھِ تنخواہ یُن دِنہٕ، کیازِ کہِ تِم چھِنہٕ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ چھِنہٕ تنخواہ بغٲر تہِ۔ تہٕ سۭتۍ سۭتۍ ہسا گژھِ کانٛہہ تیُتھ اقدام یُن تُلنہٕ یُس یِم ہاپت چھِ، یِمن پٮ۪ٹھ یی قوبوٗ کرنہٕ۔ بہٕ چھُس سید منظور، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ ترالہٕ پٮ۪ٹھ۔ آداب ناظرین، نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ بہٕ چھُس ارشاد ملک۔ ضلعہٕ شُپینُک بھیڑ بھاڑ چوک۔ أسۍ ہاوو تۄہہِ اَکہِ لَٹہِ کیمرا سۭتۍ۔ یہِ چھُ ڈسٹرکٹ ہاسپٹل روڈ۔ ہر وقت اوس ییٚتہِ جام لگان، چوٗنٛکہِ یہِ چھُ واریاہ ایمرجنسی روڈ تہٕ لُکھ چھِ غیر ضروٗری طور سڑکن پٮ۪ٹھ گاڑِ کھڑا کران، تہٕ ییٚمہِ سۭتۍ زن یہِ ٹریفک جامِنگ ٲس یپٲرۍ گژھان۔ تہٕ آز آو میونسپلٹی ہُنٛد عملہٕ یا ARTO Shopian یِم چھِ، تِم چھِ پانہٕ نگرٲنی کران ییٚتٮ۪ن ژُوٲتِس پٮ۪ٹھ بِہِتھ نظر تھٲیِتھ کہِ یِہُنٛد وَنُن چھُ لگاتار تھاوو أسۍ اَتھ پٮ۪ٹھ نظر کہِ یہِ روڈ گژھِ نہٕ کُنہِ تہِ طریٖقہٕ بلاک گژھُن کینٛہہ۔ یِہٕنٛزٕ گاڑِ، یِہٕنٛدۍ موٹر بایسِکل، تِم چھِ گشت کران تاکہِ یِم عام لُکھ، بیمار یا تیمار دار یا لُکھ یا تِمن گژھِ نہٕ کُنہِ قٕسمٕچ دِقت گژھٕنۍ، چوٗنٛکہِ یہِ چھُ بڑٕ اہم روڈ۔ تُہۍ وٕچھِو، لگاتار چھِ یِہٕنٛزٕ گاڑِ گشت کران تہٕ کٲنٛسہِ تہِ وُنِس تام کٔرۍ یِمو کینٛہہ چالان، یَتھ منٛز کہِ اکھ لایسن آیہِ سسپینڈ تہِ کرنہٕ تہٕ ژور لایسنہٕ آیہِ انڈر سسپینشن تھاونہٕ، کیونکہ تِمن آو موقعہٕ اَکہِ لَٹہِ دِنہٕ کہِ اگر تِم بیٚیہِ لَٹہِ تہِ کانٛہہ تہِ وایلیشن کٔر، تِمن یی سۭتی سخت کاروٲیی کرنہٕ۔ اَسہِ سۭتۍ چھِ ARTO Shopian. چھِ بیسِکلی اَسہِ آسہٕ واریاہ کمپلینٹ آمژٕ کہِ یُس زَن یہِ چھُ یہِ ہسپتال روڈ، یَتھ منٛز چھُ پیشنٹ سفر گژھان، یُس پیشنٹ اِوٕن ایمبولینس تہِ آسہٕ سٹک گژھان مٔنٛزۍ مٔنٛزۍ۔ اَمہِ باوجوٗد یُس زَن أسۍ ٲسۍ پانہٕ، مطلب، یِم زَن یِم ایمپلایز ٲسۍ، یہِ چھُ اَکٕے روٗٹ یُس زَن لایف لاین کنیکٹ چھُ کران یَتھ ہسپتالَس، اینٹری تہِ ایگزِٹ تہِ۔ اَمہِ خٲطرٕ پیوٚو اَسہِ اینفورسمنٹَس پٮ۪ٹھ تھوڑا پریارٹی پٮ۪ٹھ اَنُن۔ تہٕ آز کَرِ اَسہِ تقریٖباً 15، 15 لایسنس، اوٚتانۍ آسہٕ ستھ، وۄنۍ گوٚو نیکسٹ بیچَس منٛز، نیکسٹ شفٹَس منٛز گٔے بیٚیہِ ٲٹھ لایسن، یِم کَرِ اَسہِ سسپینڈ۔ تہٕ یِمن کَرِ اَسہِ نوٹِس اِشوٗ۔ أسۍ دِمو یِمن اپرچُنِٹی فار بیٖنگ ہٲرڈ، کہِ یِمن دِمو أسۍ موقعہٕ، اکھ موقعہٕ وننہٕ خٲطرٕ کہِ تۄہہِ ما چھُو بیٚیہِ کینٛہہ سیلف ڈِفینس خٲطرٕ کینٛہہ وَنُن۔ اَمہِ خٲطرٕ کٔر گۄڈٕنِچ نوٹِس یِمن اِشوٗ۔ یِم یِن سٲنِس آفسَس منٛز تہٕ ریٖزنیبل سیکشن تحت یُس زَن موٹر ویکل ایکٹ 1988 چھُ وَنان، تَتھ منٛز کَرو أسۍ یِم سٲری یِم زَن وایلیٹرس چھِ، اَن نیسسری پارکنگ چھِ، یِم ڈیٖل کَران، أسۍ کَرو تِتھے پٲٹھۍ یِمن ٹریٖٹ۔ جو جس ٹائپ کی وائلیشن ہوگی، اسی حساب سے ہم ان کو ڈیل کریں گے۔ آج ہم نے DL suspension کیا، اَسہِ کوٚر آز ڈرائیونگ لائسنس یُس زَن چھِ، تَتھ دِژ اَسہِ آن سپاٹ نوٹِس۔ مُمکِن چھُ أسۍ ما کَرو سیٖز تہِ پَتہٕ گاڑِ، اگر تیٖژ، مطلب، تِژھ کانٛہہ وائلیشن آسہِ، we will seize the vehicle. سر، بات کرنے کے لیے بہت بہت شکریہ۔ کہ جیسے کہ آپ دیکھ سکتے ہیں کہ ان کا صاف کہنا ہے کہ اگر اس کے بعد بھی کوئی وائلیشن، پتہٕ تہِ کانٛہہ وائلیشن آیہِ، أسۍ ہٮ۪کو یِم گاڑِ سیٖز کٔرِتھ۔ تہٕ لگاتار چھُ میونسپلٹی ہُنٛد تُہۍ وٕچھِو عملہٕ چھُ، یعنی کہِ انفورسمنٹ ونگ چھُ، انسپیکٹر سٕنٛدِس قیادتس منٛز چھِ ییٚتٮ۪ن بِہِتھ تمام عملہٕ۔ تہٕ تُہۍ وٕچھِو کہِ لگاتار چھِ گاڑِ گشت کران کہِ یَتھ روڈس پٮ۪ٹھ یی نہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ گٲڑۍ اگر غلط پارکنگ منٛز آیہِ لبنہٕ، تٔمِس سۭتۍ یی سخت کھۄتہٕ سخت کاروٲیی کرنہٕ، چوٗنٛکہِ یہِ چھُ واریاہ اہم روڈ، یعنی کہِ یہِ چھُ ہاسپٹل روڈ، ییٚتٮ۪ن اگر ہو سکتا ہے، اگر ییٚتٮ۪ن کُنہِ قٕسمٕچ کانٛہہ غلطی گٔے، سۄ غلطی چھِ واریاہ درٛوٚج پٮ۪وان تٔمِس بٮ۪مار سٕنٛدِ خٲطرٕ۔ تہٕ اَسہِ سۭتۍ چھِ ییٚتٮ۪ن کَتھ کرنہٕ خٲطرٕ، تُہۍ ٲسِو پانہٕ تہِ زانان کوٗتاہ ٹریفک جام چھُ یَتھ علاقَس منٛز گژھان تہٕ یہِ کوٗتاہ رُت قدم چھُ۔ گۄڈٕنیتھ چھِ أسۍ کران تُہُنٛد شُکریہ ادا کہِ ییٚتنَس یُس یہِ ہسپتال روڈ چھُ، یہِ چھُ زبردست ہسپتال روڈ، یُس زَن چھُ ییٚتہِ زبردست بِزی روڈ چھُ یہِ۔ ییٚتنَس چھِ گاڑِ تھاوان، خامخواہَس پٮ۪ٹھ چھِ تھاوان سڑکہِ پٮ۪ٹھ گاڑِ، کُنہِ ساتہٕ تہِ ہیٚکہِ تِژھ ایمرجنسی یِتھ، اللہ تعالیٰ رٔچھِن، یا ییٚمہِ برونٛٹھ تہِ آیہِ تِم ایمرجنسی کہِ پیشنٹن پیوٚو أڑِس أڑِس گنٹس نیٚبرٕ کنی انتظار کرُن۔ ہسپتال روڈ چوٗنٛکہِ ییٚتنَس کوٚر، ییٚتنَس تِم بوٚڑ بارٕ قدم اکھ RTO صٲبن، مطلب ہر دۄہ چھُ یِمن یوٚتنَس پیوان یُن 10 پٮ۪ٹھ 1 بجہِ تانٮ۪تھ، یوٚتنَس پیوان ٹریفک پیوان پانہٕ کڑُن یوٚتنَس۔ نمبر اکھ کتھ یہِ، نمبر دوٚیِم کتھ، اگر ییٚتنَس پارکنگ سلاٹ، اَسہِ منٛز گوٚژھ یہِ شعوٗر آسُن کہِ اگر ییٚتنَس پارکنگ سلاٹ زٕ چھِ، أسۍ کیٛازِ چھِنہٕ سیوٚدُے تھاوان پارکنگ منٛز گاڑِ؟ نمبر ترٛیٚیِم کتھ، یِم ییٚتنَس بِہِتھ چھِ، ییٚتنَس چھِ پھرٛٮ۪س یِم چھِ ییٚتنَس، تُہۍ وٕچھِو کُنہِ ساتہٕ تہِ ونٛدس منٛز چھِ زیادٕ پریشٲنی گژھان، یَتھ چھُ آرڈر تہِ اکھ۔ سُہ چھُ بہرحال وٕچھ أسۍ، اگر وٕچھو أسۍ کہِ ٹریفک ڈپارٹمنٹٕچ ذمہٕ دٲری کۭژاہ، کوٗتاہ ٹایم گوٚو یَتھ روڈس یَپٲرۍ ٲس ٹریفک جامِنگ گژھان، مگر وُنِس تام وٕچھ نہٕ اکھ ٹریفک پُلسہٕ وول تہِ اَسہِ ییٚتٮ۪ن زانٛہہ۔ ییٚتنَس چھِ، ییٚمہِ پٮ۪ٹھ نٔے RTO صٲب یوٚتنَس ٲے، یوٚتنَس شُپینٕکۍ RTO صٲب یوٚتنَس ٲے، یِمو نیوٗ گۄڈٕنیتھٕے، گۄڈٕنِکِس اولین فرصتس منٛز چھِ یِم یوٚتنَس یِوان، پانَے چھِ یِم ٹریفک ییٚتنَس کڑان، یِہُنٛد عملہٕ تہِ چھُ ییٚتنَس کڑان۔ أسۍ چھِ یِمنٕے تُہنٛدِ وساطت سۭتۍ گُزٲرِش کران کہِ ییٚتنَس گژھِ ٹریفک عملہٕ زٕ یا ترٛےٚ پُلسہٕ وٲلۍ گژھن ییٚتنَس آسٕنۍ، یِم زَن ٹریفک یَتھ پٮ۪ٹھ نظر تھاون پوٗرٕ پٲٹھۍ۔ باقٕے چھِ أسۍ سٲری شُپینٕکۍ لُکھ یَتھ ایپرِشیٹ کران۔ أسۍ چھِ یَتھ ایپرِشیٹ کران کہِ RTO صٲبن تُلان یُتھ رُت قدم کہِ یُس تہِ اورٕ بٮ۪مار چھُ یِوان، سیوٚدُے چھُ سُہ ہسپتال ہٮ۪کان وٲتِتھ گژھان، تہٕ تاکہِ لُکن گژھِ سہوٗلیت۔ کَتھ کرنہٕ خٲطرٕ سٮ۪ٹھاہ شُکریہ کہِ اگر وٕچھو سانہِ بیٚنہِ چھِ یِم لۄکچہِ لۄکچہِ، یِمن تہِ پَزِ ہیلمٹ تھاوُن۔ یِم چھِ بِنا ہیلمٹ کے یَپٲرۍ یَپٲرۍ ڈرایو کران، تہٕ یِمن پَزِ یِمن چیٖزن ہُنٛد دھیان تھاوُن۔ تہٕ وٕنکیٚس درٛاے یِم، تِم بچے وٕنکیٚس تہٕ مگر برونٛہہ کُن پَزِ یِمن نظر تھاوُن۔ تہٕ سٲنۍ تہِ چھِ گُزٲرِش یِہوٚے کہِ بِلا ضروٗری پَزِ نہٕ سڑکہِ پٮ۪ٹھ گٲڑۍ کھڑا کَرٕنۍ کینٛہہ، چوٗنٛکہِ یہِ چھُ ہاسپِٹل روڈ، ییٚتہِ چھِ واریاہ مُشکِلات گژھان۔ یۄس کٲم ٹریفک ڈپارٹمنٹ چھُ اَسہِ کران، سُہ چھُ ARTO کران، تہٕ اَسہِ تہِ چھِ تِمن مُطلع کران، تِمن تہِ پَزن ٹریفک پُلیٖسٕکۍ جوان تھاوٕنۍ ییٚتٮ۪ن کھڑا، تاکہِ یَتھ روڈَس پٮ۪ٹھ گوٚژھ نہٕ ٹریفک جام گژھُن۔ ارشاد ملک، نیوز 18 نیٹ ورک، شُپیان۔ ناظرین، تُہۍ چھِو وٕچھان نیوز 18 جموں کشمیر تہٕ بہٕ چھُس بارہمولہ پٮ۪ٹھ سجاد حسین۔ أزکِس گراؤنڈ زیٖرو رپورٹس منٛز کرو أسۍ کتھ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلمس مُتعلق۔ تہٕ ییٚتہِ چھِ ساروی کھۄتہٕ بٔڑ مجلس یِوان کرنہٕ خانپورہ بارہمولہس منٛز، چھِ حضرت جانباز ولی صٲبٕنۍ زیارت۔ ییٚتہِ چھُ جلوٗس یِوان کرنہٕ۔ تہٕ اتھ سلسلس منٛز کتھ کرنہٕ خٲطرٕ چھِ اسہِ جانباز اکیڈمی ہٕنٛدۍ صدر، یِم زن عبدالمجید آخوٗن صٲب چھِ، یِمن سۭتۍ کرو أسۍ کتھ کہِ جانباز اکیڈمی مُتعلق تہِ کرو کتھ، بیٚیہِ یتھ دۄہس مُتعلق کرو کتھ، بیٚیہِ یتھ یُس زن یِم جلوٗس کڑان چھِ، یپٲرۍ ورمُلہِ تمام بازرن منٛز چھِ یِم جلوٗس کڑان، تہٕ امیُک مُدعا مقصد چھُ، تہٕ امہِ خٲطرٕ پرٛژھو أسۍ یِمنٕے کہِ کیٛاہ کیٛاہ تیٲری چھِ تُہنٛدِ طرفہٕ یِوان کرنہٕ۔ مجید صٲب، سٲنِس پروگرامس منٛز تُہُنٛد خٲر مقدم۔ أسۍ کرو کتھ کہِ چوٗنٛکہِ پگاہ چھُ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم، اتھ مُتعلق یژھو أسۍ بوزُن کہِ چوٗنٛکہِ تُہۍ چھِو واریاہن پروگرامن ہُنٛد اہتمام کران، یِمن پروگرامن مُتعلق ؤنۍتو کتہِ کتہِ پٮ۪ٹھ چھِ لُکھ یور یِوان؟ بسم اللہ الرحمن الرحیم۔ یُس یہِ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم 12 ربیع الاول أسۍ مناوان چھِ، یہِ چھُ پوٗرٕ دُنیاہَس منٛز یِوان مناونہٕ اور اَمیُک انعقاد چھِ أسۍ ییٚتہِ بارہمولاہَس منٛز تہِ کران۔ جمعیت اہل سنت بارہمولہ چھِ، یُس یِم تہِ اکایہِ ییٚتہِ چھِ، چاہے تَتھ منٛز دارالعلوم چھِ یا یِم تہِ ییٚتہِ نجی تنظیٖم چھِ، اِسلامِک تنظیٖم چھِ، تِم چھِ اَتھ منٛز شرکت کران۔ اور جانباز اکیڈمی چھُ اَمیُک یہِ اَکہِ وقتہٕ اَکھ قدم اَکھ تُلمُت کہِ چوٗنٛکہِ ییٚتہِ اوس یہِ حظ یہِ کہِ یِم تہِ حالات ییٚتہِ خراب ٲسۍ، تَتھ منٛز اوس نہٕ ہٮ۪کان ییٚتہِ نیٖرِتھ کینٛہہ۔ تَمہِ پَتہٕ نیوٗ یہِ اَکھ اِنِشیٹِو اَکھ جانباز اکیڈمی کہِ جلوٗس عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ پرٛٲنۍ رٮ۪وایت ٲس، تِتھَے پٲٹھۍ گٔژھ یہِ رٮ۪وایت بیٚیہِ قٲیِم روزٕنۍ۔ اور تَتھ مُتعلِق کوٚر جانباز اکیڈمی پہل تہٕ اور اَکھ جلوٗس اَکھ چھُ نیران، یُس ییٚتہِ حضرت سید جانباز ولی رحمتہ اللہ علیہ، یِمو ایران پٮ۪ٹھ تشریٖف چھُ اوٚنمُت آز برٛونٛہہ تقریٖباً 57 ؤری، اور یِم چھِ ییٚتہِ یہِ حظ یہِ تشریٖف فرما۔ اور أسۍ چھِ یہِ حظ یہِ أتھۍ سایَس تَل یَژھان بِہِتھ جانباز اکیڈمی۔ اور جانباز اکیڈمی ہُنٛد چھُ یِہوٚے یہِ حظ یہِ اَکھ منشوٗر اَکھ کہِ یِم تہِ نوجوان چھِ یا لۄکٕٹۍ بَچہِ چھِ، تِمَن گٔژھ صحافتٕچ یہِ حظ یہِ برٛونٛہہ پٮ۪ٹھَے یِنۍ یہِ حظ یہِ ترکیٖب دِنہٕ اور یِمَن گوٚژھ یہِ حظ یہِ اَمِچ تعلیٖم دِنہٕ، تاکہِ یُس اَسہِ یِم بُزرگانِ دیٖن یور آے، یِمو ییٚتہِ أسۍ یہِ حظ یہِ اَتھ دیٖنِ اِسلامَس منٛز یہِ حظ یہِ کٔرۍ، یہِ حظ یہِ شٲمِل کٔرۍ۔ اور یِمَن ہٕنٛز چھِ أسۍ انتہٲیی اللہ تعالیٰ ہَس کُن چھِ أسۍ شُکُر کران کہِ یِم برگُزیٖدٕ بنٛدٕ آے یَتھ بستی منٛز اور وٕنکیٚنَس چھُ ییٚتہِ اِسلامُک بہار۔ اور عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلمُک جلوٗس یُس نیران چھُ، یہِ چھُ ییٚتی رٮ۪وایتی طور ییٚتہِ حضرت سید جانباز ولی سٕنٛدِ یہِ حظ یہِ دربار منٛز نیران اور تمامن علاقن منٛز ضلع بارہمولہٕکۍ یِم تہِ، چاہے اوٗڑی چھُ، چاہے یپٲرۍ رفیع آباد چھُ، چاہے ٹنٛگمرگ چھُ، چاہے یہِ حظ یہِ أسۍ وَنو پٹن چھُ، تمامو علاقو پٮ۪ٹھ چھِ یِوان لوٗکھ یور اور ییٚتے پٮ۪ٹھ چھُ یہِ جلوٗس یہِ حظ یہِ نیران اور تَمہِ پَتہٕ چھُ یہِ مُختٔلِف بازرو مٔنٛزۍ گُزرِتھ اور آثارِ شریٖف بارہمولہ یُس ییٚتہِ ککر حمامَس منٛز زیارت چھِ یَژھان مویہِ پاکہِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھِ اور تٔتی سَن چھُ اختتام پذیٖر گژھان اور تٔتی چھِ انشاءاللہ اَسہِ تھٲومٕژ صُبحنَس سادٕ زٕ بجے بٲگٮ۪ن چھِ تَتہِ جمعہ نماز اور تَمہِ پَتہٕ یِیہِ تِمَن تبرُکاتَن ہٕنٛز نِشاندِہی کَرنہِ۔ یِم تہِ اَتھ جلوٗسَس سۭتۍ لوٗکھ پَکان چھِ آسان، تِم چھِ فیض یاب سَپدان اَمہِ زیارتہٕ سۭتۍ۔ تہٕ مجید صٲب، ییٚتہِ چھُ اَکھ سوال میون کہِ چوٗنٛکہِ یہِ چھِ واریاہ پرٛٲنۍ زیارت تہٕ برگُزیٖد زیارت، یہِ چھُنہٕ ییٚتہِ کٔشیٖرِ منٛزٕے یوت کہِ باقٕے مُلکَس منٛز تہِ چھِ باقٕے لُکھ تہِ یِوان یور۔ تہٕ تَتھ مُتعلِق ؤنۍتو، جانباز صٲبٕنۍ دیگ چھِ ییٚتہِ، تَمِچ کیٛاہ خصوٗصیت چھِ تہٕ سُہ کِتھ کٔنۍ چھِ کَران تُہۍ؟ گۄڈٕنٮ۪تھٕے ییٚمہِ ساتہٕ حضرت سید جانباز ولی رحمتہ اللہ علیہ یور یہِ حظ یہِ تشریٖف چھُ اوٚنمُت، تَتھ منٛز چھُ یِمَن یہِ بٔڑ دیگ، یَتھ منٛز کٲفی یہِ حظ یہِ یِوان چھُ اَتھ منٛز یہِ حظ یہِ تیار کرنہٕ کھٮ۪ن چٮ۪نُک۔ چوٗنٛکہِ ییٚمہِ ساتہٕ تِم یہِ حظ یہِ یَتھ سفرَس منٛز درٛامٕتۍ چھِ، تِمَن سۭتۍ چھِ کٲفی یہِ حظ یہِ تعدادَس منٛز ٲسمٕتۍ تِمَن ہٕنٛدۍ شہدٲیی، تِمَن ہٕنٛدۍ طٲلب، تِم سۭتۍ سۭتۍ یَتٕے واتان ٲسمٕتۍ، تَتہِ چھِ ٲسمٕتۍ اَتھ دیگہِ تیار کران اور تِم ٲسمٕتۍ چھِ اَتھ منٛز یہِ حظ اَمہِ سۭتۍ پَنُن یہِ حظ یہِ رِزق حٲصِل کران۔ اور یہِ چھِ اَسہِ پٮ۪ٹھ اَکھ بٔڑ یہِ حظ یہِ اللہ تعالیٰ سٕنٛز مہربٲنی، ییٚمۍ بُزرگانِ دیٖنَن تھوو ییٚتہِ تشریٖف اور أمۍ سٕنٛز دیگ چھِ یَتھ سۭتۍ اگر کٲنٛسہِ تہِ کانٛہہ یہِ حظ یہِ کُنہِ قٕسمٕچ چھُ آسان کانٛہہ حاجت اور سُہ چھُ اَمہِ دیگہِ ہُنٛد یہِ حظ یہِ تھاوان، بہٕ بَرٕ یہِ دیگ، اللہ تعالیٰ چھُ تَس اَمہِ کے برکتہٕ یہِ حظ یہِ سُہ حاجت روا کران۔ اور تُہۍ وٕچھِو یہِ دیگ چھِ یہِ حظ یہِ کٲفی یہِ حظ یہِ تَنہٕ پٮ۪ٹھ ووت اَتھ پٮ۪ٹھ تیار کران، اور کوتاہ نار چھُ یِوان اَتھ تَل زالنہٕ، اور یہِ دیگ چھِ یِتھَے پٲٹھۍ محفوٗظ۔ اگر أسۍ عام دیگ وٕچھو تہٕ تَمیُک آسہِ نہٕ کانٛہہ نیب نِشانٕے۔ اگر 10 ؤرین، 15 ؤرین أسۍ نارَس پٮ۪ٹھ تھاوون، یَتھ وۄنۍ آسَن گٔمٕتۍ دوٗن 700 ؤری، یہِ چھِ کرامات اَکھ أمسٕے بُزرگانِ دیٖنہٕ سٕنٛز، ییٚمِس سۭتۍ یہِ چھُ۔ اَتہِ چھُ اوسمُت بِلا مذہب مِلت۔ اور تُہۍ اگر یہِ وٕچھِو، ییٚتہِ چھُ عُرُس، اِنشاءاللہ 24 ربیع الاول گژھِ ییٚتہِ یہِ حظ یہِ دٔستی، ییٚمہِ پَتَے گژھن ییٚمیُک دۄہ شروٗع۔ یہِ حظ یہِ 12 ربیع الاول پَتَے چھِ گژھان حضرت سید محمد جانباز ولی سٕنٛدۍ دۄہ شروٗع۔ اور عُرسہِ پاک اور اُہُنٛد بوٚڑ شب چھُ آسان 24 ربیع الاول۔ اور تَمہِ پَتہٕ یُس نیکسٹ جمعہ یِوان چھُ، تَتھ پٮ۪ٹھ چھُ یِوان أمۍ سٕنٛدٮ۪ن تبرُکاتَن ہٕنٛز نِشاندہی کرنہٕ، یَتھ منٛز کنٛگوٗ شریٖف چھُ اور بیٚیہِ یِمَن ہُنٛد یہِ حظ یہِ کُلاے شریٖف چھُ، سُہ چھُ یِوان تَمہِ وقتہٕ ہاونہٕ اور لوٗکھ چھِ فیض یاب سپدان تَمہِ دیٖدار سۭتۍ۔ خاص کَتھ وَنہٕ بہٕ یہِ، ییٚتہِ چھُ بِلا مذہب مِلت، یَتھ منٛز أسۍ وَنو ییٚتِکۍ یہِ حظ یہِ پٔنڈِت بٲے، سِکھ بٲے، یہِ حظ یہِ مُسلمان، سٲری چھِ عقیٖدٕ اَکھ تھاوان یَتھ سۭتۍ اور تِم چھِ یَتھ سۭتۍ تشریٖف اَنان اور سارنٕے چھُ پَنٕنۍ پَنٕنۍ پٲٹھۍ یہِ حظ أمۍ سٕنٛدِ وساطتہٕ سۭتۍ پَنٕنۍ حاجت نیران۔ اور بیٚیہِ چھِ اَکھ یَکجہتی اَکھ، یُس یہِ ہِندوٗ مُسلِم بھایی چارہ چھُ اَسہِ پانہٕ ؤنۍ، یہِ تہِ چھُ روزان اَمہِ سۭتۍ برقرار۔ یہِ چھُ اَسہِ صوٗفی اِزمَنٕے ہیٚچھنومُت، یَتھ سۭتۍ حضرت سید جانباز ولی رحمتہ اللہ علیہ وابستہٕ چھِ۔ اور یِمو چھِ یِہوٚے اَسہِ یہِ حظ یہِ اَکھ تعلیٖم دِژمٕژ کہِ اَکھ بھایی چارہ گژھِ قٲیِم روزُن، یَتھ منٛز یہِ حظ یہِ ہِندوٗ، مُسلِم، عیٖسٲیی یُس تہِ آسہِ، یِم گژھن بھایی چارَس منٛز روزٕنۍ۔ مگر اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، اور سُہ رٮ۪وایت چھِ اَسہِ برابر ییٚتہِ قٲیِم۔ اور ییٚتہِ چھِ یِوان پٔنڈِت بٲے تہِ، سِکھ بٲے تہِ، یہِ حظ یہِ یَتھ زیارتَس منٛز پَنٕنۍ حٲضِری دِوان۔ سوال اکھ کہِ ایڈمنسٹریشن کہِ طرفہٕ چھُوا تۄہہِ پوٗرٕ تعاوُن میلان اَتھ دۄہَس پٮ۪ٹھ یا باقین دۄہَن ییٚتہِ عُرُس آسان چھُ، تِہنٛدِ طرفہٕ چھا تعاوُن میلان؟ گۄڈٕنیتھ چھُ اکھ طریٖقہٕ کار یُس اَسہِ جمعیت اہل سنت بنٲومٕژ چھِ، یِم تہِ ییٚتہِ دارالعلوم چھِ یا ییٚتہِ یِم اَسہِ لۄکچہِ لۄکچہِ تنظیٖم چھِ، مذہبی تنظیٖمہٕ، یِم یہِ حظ یہِ سوشل ؤرٕک تہِ چھِ کران، تِمن یہِ حظ یہِ سارنٕے یوٗنٹن ہُنٛد چھُ اکھ یہِ حظ یہِ اکھ جمعیت اکھ، اور أتھۍ یہِ حظ یہِ بینرس تل چھِ یہِ جلوٗس تہِ نیران، اور أتھۍ منٛز چھِ ایڈمنسٹریشنس اکھ یہِ حظ یہِ ایپلِکیشن گژھان، اور باضٲبطہٕ پٲٹھۍ چھِ تِم اتھ اَسہِ اجازت دِوان، اور بیٚیہِ چھِ تِم ایڈمنسٹریشن، أسۍ وَنو یہِ حظ ییٚتھۍ ہفتس منٛز بُلٲو یُس اَسہِ یہِ حظ یہِ ڈاکٹر سریش اصغر صاحبہ، یُس ڈپٹی کمشنر بارہمولہ چھِ، تِمن ییٚمہِ ساتہٕ ایپلِکیشن سٲنۍ وٲژ، بیٚیہِ SSP بارہمولہس، باضٲبطہٕ پٲٹھۍ دیُت تِمو اجازت اَسہِ، اور تِمو بُلٲو میٖٹِنٛگ تہِ، اور یہِ حظ یہِ یِم تہِ انتظامات یَتھ منٛز ضوٚرَتھ چھِ آسان، تَمہِ خٲطرٕ کٔرۍ تِمو چِٹھۍ تہِ کجکھ، اور تِمن آو باضٲبطہٕ پٲٹھۍ یہِ حظ یہِ دِنہٕ ہدایت کہِ یِم چیٖز ہسا گژھن سہوٗلیت یِمن زائرینن ہٕنٛدِ خٲطرٕ روزٕنۍ، بیٚیہِ یِم یَتھ جلوٗسَس منٛز کرن۔ یِتھَے پٲٹھۍ چھُ ییٚتہِ وقف بورڈ جموں و کشمیر، یُس ییٚمہِ زیارتٕچ دیکھ ریکھ چھُ کران، اور تِمنٕے پٮ۪ٹھ چھُ زیادٕ ذِمہٕ دٲری ییٚمہِ زیارتٕچ، تہٕ تِم چھِ پنٕنۍ پٲٹھۍ یہِ حظ یہِ یِم پروگرامن ہٕنٛدِ خٲطرٕ یہِ حظ یہِ ایڈمنسٹریشن سۭتۍ کنٹیکٹ کران۔ بیٚیہِ چھِ لوکل اوقاف اسلامیہ، یُس خانپور یہِ پوٗرٕ بوٚڑ اوقاف چھُ، تِم تہِ چھِ پنٕنۍ پٲٹھۍ ییٚمہِ کٮ۪ن انتظاماتن ہٕنٛدِ خٲطرٕ کوٗشِش کران۔ تمامن ڈپارٹمنٹن سۭتۍ چھِ تِم رٲبطہٕ کران، خاص کر یُس یہِ حظ یہِ ضلعہٕ ایڈمنسٹریشن چھِ یا یہِ حظ یہِ أسۍ وَنو سِول یا پُلیٖس چھُ، تِم چھِ برابر تعاوُن دِوان اَتھ منٛز اَسہِ۔ تہٕ ناظرین، یِتھ کٔنۍ زَن تۄہہِ بوٗزوٕ کہِ آخوند صٲبُن وَنُن چھُ کہِ تعاوُن چھُ میلان ڈسٹرکٹ ایڈمنسٹریشن یا عام لُکھ چھِ، یِہُنٛد تعاوُن تہِ چھُ میلان۔ تہٕ یَتھ دۄہَس پٮ۪ٹھ، یَتھ جانبازِ ؤلی سٕنٛزِ زیارتہٕ سۭتۍ چھِ واریاہ لُکھ وابستہٕ، بِلا مذہب ملت چھِ یوٚتَن یِوان۔ تہٕ یِہوٚے تھاوو اُمید کہِ یُس یہِ صوفیت چھِ، صوفیاء کرامن ہُنٛد وَتھ ہاوٕنۍ یُس اَسہِ چھِ، تہٕ آیندٕ خٲطرٕ بَنہِ یہِ سانہِ خٲطرٕ مشعلِ راہ۔ نیوز 18 جموں کشمیر خٲطرٕ ورمُلہِ پٮ۪ٹھ بہٕ سجاد حسین۔ ناظرین آداب، نیوز 18 کشمیرس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیس مادر۔ PHE casual labour چھِ، تِم چھِ پروٹیسٹ کران تہٕ یِہٕنٛز مانٛگ چھِ کہِ یُس منِمم ویجز چھُ، سُہ گژھِ یُن اِمپلمنٹ کرنہٕ، سۭتۍ سۭتۍ یُس یِہُنٛد تنخواہ چھُ، سُہ گژھِ یُن واگُزار کرنہٕ۔ اَسہِ سۭتۍ چھِ کینٛہہ ایمپلاے، یِمن نِش کرو زاننٕچ کوٗشِش کہِ کتھ مُتعلق چھُ یِمو یہِ پروٹیسٹ کوٚرمُت۔ آز چھِ سٲنۍ سٲری daily wager, casual labour, ITI worker, land owner, seasonal labour, یِم محکمہٕ PHE یَس منٛز کٲم کران چھِ۔ احتجاجُک چھُنہٕ بدل کانٛہہ مقصد کینٛہہ۔ أسۍ چھِنہٕ یِمن دَپان تُہۍ دِیِو اَسہِ ہِندُستان یا پٲکِستان، اَسہِ دِیِو دِل یا باقٕے چیٖز دِیِو۔ ہم اپنا، أسۍ چھِ یَژھان یُس اَسہِ سۭتۍ تۄہہِ وعدٕ کوٚروٕ، ییٚمیُک یُس وعدٕ ییٚتیو سرکارو کوٚر، ییٚتیو کمیٹیو کوٚر، تِمو دیُت یہِ اِنسٲنی معاملہٕ قرار، تِمو دیُت یہِ سمٲجی معاملہٕ قرار، یہِ ڈیلی ویجز۔ ویجز کیجوَل لیبر اِشوٗ۔ سُہ معاملہٕ اگر تِمو SRO issue کٔرۍ، تِم SRO کٔرۍتو اِمپلمنٹ، تَتھ منٛز کٔرۍتو ترمیٖم۔ اگر وزیر اعظم صٲبن on the floor of house پارلیمنٹس منٛز اعلان کوٚر، تَتھ پارلیمنٹُک تھٲیتو تُہۍ احترام، وزیر اعظم سُنٛد احترام کٔرۍتو، یُس تٔمۍ وعدٕ کوٚر، سُہ وعدٕ کٔرۍتو تُہۍ پوٗرٕ۔ افسوس چھُ مےٚ ییٚمہِ اَکہِ کَتھِ ہُنٛد، 2018 منٛز سیونتھ پے کمیشنن ییٚمہِ ساتہٕ رپورٹ پیش کوٚر، تَمہِ ساتہٕ آو یہِ وننہٕ کہِ ڈیلی ویجر کیجوَل لیبر سُنٛد مِنِمم ویج ہسا آسہِ 18,000 پٮ۪ٹھ 26,000۔ اور تَمہِ ساتہٕ آیہِ اکھ بِل پارلیمنٹس منٛز گورنرن ہٕنٛدِ حوالہٕ۔ گورنر اوس نِوان تَمہِ ساتہٕ 1,10,000 رۄپیہِ تنخواہ، اور سُہ چھُ آز نِوان 3.5 لَچھ رۄپیہِ تنخواہ۔ تٔمِس آو اَکی ساتہٕ 2,40,000، 2.5 لَچھن رۄپیَن ہُنٛد آو تٔمِس اضافہٕ کرنہٕ۔ اور افسوس چھُ ییٚمہِ کَتھِ ہُنٛد کہِ یہِ اَمی سرکارن تہٕ اَمی گورنر انتظامیہن یِمن 3 لَچھن، یِمن 2.5 لَچھن ہُنٛد اضافہٕ کٔرِتھ 3.5 لَچھ رۄپیہِ رٮ۪تھ گٔژھِتھ تنخواہ نِوان چھُ، تِمن چھَنہٕ تَتھ پٮ۪ٹھ برابری کینٛہہ، تِمن چھُنہٕ تَتھ پٮ۪ٹھ گرٕ پکان کینٛہہ۔ مےٚ ؤنۍتو، اَمی سرکارن کٔر کمیٹی کانسٹِچوٗٹ، سۄ کمیٹی چھِ دِوان اَسہِ 11 رۄپیہِ ہُنٛد اضافہٕ، 11 رۄپیہِ سٲنِس تنخواہَس منٛز اضافہٕ کران۔ کیٛاہ تِمن 11 رۄپیَن پٮ۪ٹھ چلیا أزکٮ۪ن حالاتن منٛز؟ یُتھ درٛۄجر چھُ نیٚبٕرۍ کِنۍ آسمانس چھُ چھُوان أزیُک درٛۄجر، کیٛاہ یِمن 11 رۄپیَن پٮ۪ٹھ چلیا گرٕ؟ یہِ سوٗنٛچتن ییٚتِچ سرکار۔ LG Manoj Sinha صٲبس سۭتۍ، پارلیمنٹ، LG Manoj Sinha صٲبس سۭتۍ یا چیف سیکرٹری صٲبس چھِ سٲنۍ گُزٲرِش، اتھ پٮ۪ٹھ کٔرۍتو خۄدا را غور۔ اکھ کتھ گٔے یہِ۔ دوٚیِم چیٖز چھُ، آز کال پگاہ نٔے نٔے آرڈر یِوان، ہے، أسۍ ہسا کڑوکھ 2010 پٮ۪ٹھ، ہُہ ہسا کرو، یہِ ہسا کرو۔ مےٚ ؤنۍتو، یِمو کمیٹیو یہِ انسٲنی یا سمٲجی معاملہٕ قرار دیُت، سۄ ما ٲس نا اَمی سرکار، یِہوٚے بیوروکریسی ٲس نا تَمہِ ساتہٕ؟ بیٚیہِ چھُ، یُس آز یہِ آرڈر کڑن وول چھُ، سُہ اوس نا تَمہِ ساتہٕ پانہٕ فاینانس سیکرٹری، اس نے تو خود پیسہ دے دیا ہے، تٔمۍ پانہٕ پونٛسہٕ رِلیٖز کوٚر۔ اگر أسۍ غلط ٲسۍ 22 ؤری، کیٛازِ لٔگۍ یِمن أسۍ غلط ثٲبت کرنس؟ گوٚو اس کا مطلب یِم چھِ تیٚلہِ سیوٚد، یِم چھِ ناکار پانہٕ، نااہل پانہٕ۔ گۄڈٕ کٔرۍتن یِمن نااہلن 22 ؤری لگن اکھ نفر ثٲبت کرنس، یہِ ہسا چھُ غلط۔ گۄڈٕ کٔرۍتن تِتھِس ہِوِس انسانس، اور تَمہِ پتہٕ کٔرۍتن سون فٲصلہٕ۔ گٔے یہِ اکھ کتھ۔ اور دوٚیِم چیٖز چھُ، 22 ؤری دِتۍ اَسہِ یَتھ ڈپارٹمنٹس، 15 ؤری، 20 ؤری دِتۍ یَتھ ڈپارٹمنٹس۔ سُہ جوٲنی ہُنٛد پیٖریڈ کُس دِیہِ اَسہِ واپس؟ سُہ ٹایم کُس دِیہِ اَسہِ واپس؟ سُہ وقت کُس دِیہِ اَسہِ واپس؟ تَمیُک نعم البدل چھُنہٕ یِمن نِش کینٛہہ۔ دوٚیِم چیٖز چھُ ساروی کھۄتہٕ بوٚڑ تہٕ اہم معاملہٕ، رٮ۪تھ گٔژھِتھ چھُ اَسہِ حق بنان پنُن تنخواہ۔ سُہ تنخواہ چھِنہٕ یِم رِلیٖز کران کِہیٖنۍ۔ وۄنۍ چھِ تَمہِ خٲطرٕ ترساوان پیٖنِس پیٖنِس خٲطرٕ۔ ییٚتِکۍ رِگوٗلر مُلٲزِم تہِ چھِ ترسان۔ سٲنۍ چھِ یِہوٚے گُزٲرِش۔ مُلٲزِم چھِو تۄہہِ اَتھ منٛز یِوان؟ ییٚتہِ چھِ PHE منٛز 10,500 اور جوٚمِس منٛز چھِ 22,000، لگ بگ 33,000 مُلٲزِم چھِ، یِم تنخواہو نِش وٕنکیٚس محروٗم چھِ، یِم بِچارٕ چیٖکہٕ پُکار کران چھِ اور یِمن نہٕ بوزنہٕ خٲطرٕ تیارٕے چھُ کانٛہہ۔ کوٚت کوٚت گٔیِو تُہۍ وُنِس تام تہٕ کیٛاہ آو جواب تورٕ؟ سارنٕے جایَن گٔے أسۍ، اَسہِ ٹھُکرٲے سارنٕے ہٕنٛدۍ دروازٕ، دستک دِژ سارنٕے دروازن اور تَتہِ چھُ یِہوٚے ٹال مٹول پالسی اور اس کے سوا ان کے پاس کچھ بھی ہے نہیں۔ مُطالبہٕ کیٛاہ چھُ وۄنۍ تُہُنٛد؟ مُطالبہٕ چھُ سون گۄڈٕنیُک تنخواہ، ماہانہ تنخواہ، دوٚیِم مِنِمم ویج ایکٹ دِلہِ ہٕنٛدِس طرزس پٮ۪ٹھ۔ اگر تَتہِ 18,000 پٮ۪ٹھ 26,000 تنخواہ چھِ نِوان، سُہ ریگوٗلرایزیشن، سُہ یِمو زٔمیٖن دیُتمُت، تِم کٔرِکھ سُہ مُستقل، تِمو دیُت بِچارو پَنُن سرمایہِ، اَسہِ دِژ پَنٕنۍ زِندگی، اَسہِ سۭتۍ کٔرِنۍ اِنصاف۔ اور دوٚیِم چیٖز چھُ، یِم دورانِ ڈیوٹی شہیٖد گٔے، یِمو پَنٕنۍ 22 ؤری، 20 ؤری یَتھ ڈپارٹمنٹَس دِتۍ، تِہِنٛدیو گَرِکیو منٛز یی نہٕ أکِس نوکری۔ اور یُس گورنمنٹ آرڈر 39 یِمو کوٚڑ، 74 کانسٹِٹیوٗشنل ایمنڈمنٹس تحت، سُہ کٔرۍتن اِمپلمنٹ۔ تۄہہِ زَن وٕنکیٚن پروٹیسٹ چھُ کوٚرمُت، کہِ کیٛاہ چھُ وٕنکیٚنَس تُہُنٛد مُطالبہٕ تہٕ کَر پٮ۪ٹھ ووت تۄہہِ پروٹیسٹ کَران، کَر پٮ۪ٹھ وٲژ یہِ مانٛگ؟ بہٕ وَنہٕ اَکھ کَتھ، سرکارَن بَنٲو سمارٹ سٹی۔ سمارٹ سٹی منٛز اَنیٛا گاڑِ، یہِ چھُس بہٕ تۄہہِ مِثال اَکھ دِوان۔ تِم گاڑِ چلاوِ ٹاٹا کمپنی، سرکار دِیہِ تٔمِس پونٛسہٕ گاڑِ چلاونہٕ خٲطرٕ۔ یُس تَتھ ڈرایور چھُ، تٔمِس چھُ 20,000 رۄپیہِ تنخواہ۔ اَکھ ڈیلی ویجر یُس پٔتمیو 20، 22 ؤرِیو پٮ۪ٹھ یَتھ محکمَس منٛز لُکَن ہٕنٛز خدمت کرنہٕ خٲطرٕ چھُ، أمِس چھُ 9,000 رۄپیہِ تنخواہ۔ آز کوٚرُکھ وۄنۍ سُہ تہِ بنٛد۔ اگرے سرکار چھُ وَنان، بہٕ ہسا کَڑٕ 2010 پٮ۪ٹھ، 2010 پٮ۪ٹھ گٔے وٕنیُک تام 12 ؤری۔ 12 ؤرِیَن کیٛاہ ٲس سرکار کران؟ 12 ؤرِیَن کِتھ پٲٹھۍ ٲسۍ تِم تنخواہ دِوان؟ 12 ؤرِیَن کِتھ پٲٹھۍ ٲسۍ تِمن ٹرانسفر کران؟ 12 ؤرِیَن کِتھ پٲٹھۍ ٲسۍ تِمن اضافہٕ کران تنخواہَس منٛز؟ تِمن ٲسۍ استعمال کران أکِس جایہِ پتہٕ بیٚیِس جایہِ۔ اصل کتھ چھِ یہِ کہِ یِم چھِ یژھان لُکن تنگ کرُن، سڑکن پٮ۪ٹھ اَنُن۔ أسۍ چھِنہٕ یژھان سڑکہِ پٮ۪ٹھ یُن کینٛہہ، مگر اکھ ڈیلی ویجر، ییٚمِس نہٕ گرِ عیال ہیٚکہِ پٔلِتھ، ییٚمِس نہٕ گرس منٛز دوا خٲطرٕ پونٛسہٕ آسہِ، کھٮ۪نہٕ خٲطرٕ پونٛسہٕ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چارٕ چھُ سڑکہِ پٮ۪ٹھ نیرنہٕ ورٲے؟ یہِ چھےٚ سۄے سرکار، یِمو یِم ڈیلی ویجر ایکسیپٹ کٔرۍ، یِمو یِمن ڈیلی ویجرن خٲطرٕ پونٛسہٕ ترٛٲو، یِمو یِمن ڈیلی ویجرن خٲطرٕ رِکمنڈیشنہٕ خٲطرٕ کمیٹی بناوٮ۪ن۔ اگرے اوترٕ یِمو اضافہٕ کوٚر 11 رۄپیہِ مانو أسۍ، کٕمن کوٚرُکھ؟ ڈیلی